ہر چیٖز برونٛٹھ سٲری تعریٖف، حمد، شُکُر، ثنا رب العزتس کُن، ییٚمۍ رب العزتن اسہِ یتھ بہتریٖن جایہِ سمنُک توفیٖق کوٚر عطا۔ درود عظمت ٲسِن نبی آخر الزمان صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ مقدسس پٮ۪ٹھ، یِمو اسہِ تانۍ اللہ تعالیٰ سُنٛد شوٚد تہٕ صاف دیٖن واتنوو۔ اسلامن ہیٚچھنٲے مُسلمان ہر اکھ انسان اخلاق۔ اسلامن دیُت اخلاقن ہُنٛد درس۔ انسان سٕنٛدۍ اخلاق چھِ ننان انسان سٕنٛزِ زبٲنۍ پٮ۪ٹھ تہِ مٔنٛزۍ۔ جسمٲنی دادیُک معاینہٕ چھِ کٔرِتھ ہٮ۪کان یِم تَمِکۍ ماہریٖن چھِ آسان۔ اَمہِ علاوٕ تہِ چھِ بٮ۪مارِ موٗجوٗد معاشرس منٛز، یِم بٮ۪مارِ قلبی بٮ۪مارِ چھِ آسان، زبٲنی ہٕنٛز آفت چھِ آسان، یِمن پٮ۪ٹھ چھِ مطلع علماء آسان۔ کیازِ اَکہِ قٕسمٕکۍ چھِ تِم تہِ ڈاکٹر۔ علماء چھِ روحس کران علاج، یہِ ڈاکٹر صٲب چھُ انسان سٕنٛدِس جسمس کران علاج۔ جٲہِل چھُ کتھٕ کران۔ علماء اسلام ٲسۍ فرماوان، دپان ٲسۍ، "العالم یعرف الجاہل"۔ عٲلمس چھُ یہِ جٲہِل تگان پرزناوُن۔ کیازِ؟ "لأنہ کان جاہلا"، کیازِ کہِ یہِ اوس امہِ برونٛٹھ جٲہِلٕے پانہٕ۔ ہٕٹہِ مٕٹہِ ما گوٚو یہِ عٲلِم؟ أمِس پیٚیہِ اَمہِ خٲطرٕ واریاہ محنت کَرٕنۍ۔ اَوَے چھُ وۄنۍ أمِس جٲہِل اِنسان پَرزٕناوُن تَگان۔ مگر اَمہِ پَتہٕ روٗد وۄنۍ یہِ جٲہِل۔ والجاہل لا یعرف العالم۔ جٲہِل چھُنہٕ، أمِس چھُنہٕ عٲلِم تَگان پَرزٕناوُن۔ کیازِ کہِ لأنہ ما کان عالما، کیازِ کہِ یہِ چھُنہٕ پانہٕ عٲلِم آسان۔ ہُمہِ چھُ اکھ زندگی ہُنٛد مرحلہٕ آسان گُزریومُت اتھ جہالتس پٮ۪ٹھ، اوے چھُ تٔمِس یہِ جٲہِل پرزٕناوُن تگان۔ ییٚمِس چھُنہٕ یہِ مرحلے بِچارس یِوان، توے چھُنہٕ أمِس یہِ پرزٕناوُن تگان کینٛہہ۔ اوے چھُ واریاہن دادٮ۪ن پٮ۪ٹھ مطلع آسان علماء، یِم نہٕ جٲہِلن فِکرِ چھِ تران کینٛہہ۔ واریاہ انسان چھِ مٔنٛزۍ علماء عظامن زبردست وار کران۔ دپان ہے، یِم حض چھِ یتھ متعلق ژھۄپہٕ کٔرِتھ بِہِتھ، یِم نہ حض چھِنہٕ یتھ معاملس منٛز کتھٕے کران۔ یہِ شخص چھُنہٕ اصوٗل آسان زانان۔ ییٚمہِ وقتہٕ أکِس عالمس چھُ انکارس آسان منکر کرُن، انکارس آسان نکیر کرُن، انکار آسان رُکاوُن، یہِ چھُ گۄڈٕ دِوان نظر، دپان، اگرے بہٕ یہِ انکار رُکاوٕ، امہِ رُکاونہٕ سۭتۍ ما پھٔہلہِ یہِ زیادٕ؟ امہِ سۭتۍ ما لگہِ اتھ منکرس وُتٕش؟ امہِ سۭتۍ ما زیٹھِ یہِ منکر زیادٕ؟ اوے چھُ عٲلِم حکمتن بیہوان اتھ معاملس منٛز ژھۄپہٕ کٔرِتھ، ییٚلہِ کہِ زن جٲہِل اتھ پٮ۪ٹھ مطلع چھُنہٕ آسان کینٛہہ۔ یِم معاملات چھِ تران تٔمِسٕے فِکرِ، ییٚمِس اللہ تعالیٰ ہن یہِ علم آسہِ عطا کوٚرمُت۔ لُکھ چھِ کتھٕ کران۔ بہرحال، الضرر یزال بقدر امکانہ۔ ضرر، نۄقصان یی دوٗر کرنہٕ، ییٖژاہ تہِ انسانس استطاعت آسہِ۔ منٛزٕ چھِ زندگی اندر مراحل یِوان انسانس، زٕ شر چھِ یِوان برونٛٹھ کُن۔ دۄیو منٛز چھُ أمِس انسانس اکھ نتہٕ اکھ آسان قبوٗل کرُن۔ اتہِ چھُنہٕ أمِس یِمو دۄیو نِش مۄکجارٕے۔ اگرے أمِس شخصس رب العزتن عقل ٲس، عقلِ سلیم ٲس کٔرمٕژ عطا، یہِ کرِ سُہ چیٖز یا تمہِ چیٖزُک انتخاب یتھ اندر نۄقصان آسہِ، مگر آسہِ ہُمہِ کھۄتہٕ کم۔ اتھ قٲیدس چھِ أسۍ ونان اخف الضررین۔ زٕ ضرر چھِ برونٛٹھ کنہِ، زٕ نۄقصان چھِ برونٛٹھ کنہِ، مگر مومن چھُ اختیار کران کُس؟ یُس لۄکُٹ، یُس بوٚڑ نۄقصان آسہِ، یہِ چھُ ترٛاوان، لۄکُٹ ہیوٗ نۄقصان چھُ قبوٗل، ییٚمہِ وقتہٕ نہٕ أمِس اِنسانس گُنجٲیشی آسہِ۔ بہرحال، آیتِ مبارکہ کٔر مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت۔ معاشرس اندر چھُ اکھ دودا اکھ، اتھ دٲدِس ووت گۄڈٕ پٮ۪ٹھ۔ أکۍ عٲلمن ووٚن أکِس، دوٚپنس، ہے، مےٚ نِتہٕ ژٕ تتھ جایہِ، یتھ جایہِ نہٕ لُکھ آسن غٲبت کران کینٛہہ، مےٚ نِتہٕ توٗرۍ۔ أمۍ کٔر أمِس تھپھ تہٕ پکناوان چھُس۔ واتان واتان گٔے مقبرس پٮ۪ٹھ۔ دوٚپنس، بس سا ییٚتی۔ یِمے یوت چھِنہٕ غٲبت کران، باقٕے چھِ اتھ منٛز سٲری ملوث۔ امہِ دٲدۍ چھُ معاشرٕ وٕنکیٚنس بالکل دٲدۍ لد بنوومُت۔ وۄنۍ چھُنہٕ یہِ گۄناہ گۄناہ یِوان بوزنہٕ کینٛہہ۔ اتھ چھِ وۄنۍ ونان، غلط العام چھُ پتہٕ صحیح چیٖز بنان۔ مگر مومن چھُنہٕ پنُن ہتھیار زٕہٕنۍ یلہٕ تراوان۔ مومن چھُ اتھ مجلس منٛز تہِ پننِس بٲے سٕنٛدِس عزتس دفاع کران۔ منہج اہل السنہ والجماعہ۔ یتھ مجلس اندر تہِ چٲنِس بٲیِس متعلق تنقص، نقص، عٲب آسہِ یِوان بیان کرنہٕ، امہِ وقتہٕ آسکھ ژٕ اتھ مجلس اندر پننِس مومن بٲے سٕنٛدِس عزتس دفاع کران۔ یہِ چھُ قٲعدٕ۔ کما تکون لعباد اللہ یکون اللہ لک۔ یُتھ ژٕ رۄبہٕ سٕنٛدٮ۪ن بنٛدن سۭتۍ آسکھ، تیُتھُے چھُ اللہ تعالیٰ ژےٚ سۭتۍ۔ یہِ چھُ قٲعدٕ۔ کیازِ کہِ نبی آخر الزمان صلی اللہ علیہ وسلم فرمووُکھ، من ضار مسلما ضارہ اللہ، ییٚمۍ پننِس مسلمان بٲیِس نۄقصان واتنوو، یاد تھٲیزیو، اللہ تعالیٰ واتنایہِ تٔمِس نۄقصان۔ وۄنۍ گژھِ چون نۄقصان بوٚڑ کِنہٕ یُس ژےٚ کائناتُک رۄب نۄقصان واتنایہِ، یہِ چھُ بوٚڑ۔ مومنس چھےٚ یِم کتھٕ فکرِ تران۔ بیٚکہِ جایہِ کوٚر بیان نبی آخر الزمان صلی اللہ علیہ وسلم، دعا کوٚرُکھ، فرمووُکھ، اللہم من ولی من امر امتی شیئا فرفق بہم فارفق علیہ۔ رب العزتہ، یُس میٲنِس اُمت کِس کُنہِ تہِ معاملس پٮ۪ٹھ ذِمہٕ دار بنیو، زیُٹھ بنیو، پتہٕ کٔرٕن تِمن سۭتۍ رفاقت، نرمی۔ رۄبہ، ژٕ کر أمِس سۭتۍ نرمی۔ مگر سۭتۍ آو بیان کرنہٕ، ومن شق علیہم شق اللہ علیہ۔ یا چھِ حدیثٕکۍ الفاظ، ومن شق علیہم، یُس تِمن پٮ۪ٹھ مشقت ترٛایہِ، مومنن، مسلمانن پٮ۪ٹھ، فاشقق علیہ، رۄبہ، ژٕ کر تٔمِس پٮ۪ٹھ سختی۔ یُتھ ژٕ رۄبہٕ سٕنٛدٮ۪ن بنٛدن سۭتۍ چھُکھ، تیُتھُے چھُے کائناتُک رۄب ژےٚ سۭتۍ۔ تھٲیزِ ہمیشہِ یاد۔ یہِ نہٕ ژےٚ راے ٲسی، بہٕ چھُس پننِس بٲے سٕنٛدِس عزتس گِنٛدان، مےٚ چھُ امہِ سۭتۍ مرتبہٕ ہُران، یہِ تھٲیزِ نہٕ زٕہٕنۍ ذہنس منٛز۔ رب العزت کری تِتھ کٔنۍ ذلیل، پتہٕ کونہٕ آسکھ ژٕ گرِ کِس کوٗنس منٛز روٗزِتھ، اتھ گرس منٛز تہِ کری اللہ تعالیٰ ذلیل تیٚلہِ، ییٚلہِ نہٕ پننِس أمِس بٲے سٕنٛدِس عزتس خیال تھاوکھ۔ امی بٮ۪مارِ أنٛدرٕ چھِ اکھ بٔڑ بٮ۪مٲرۍ، یتھ بٮ۪مارِ أسۍ ونان چھِ غٲبتٕچ بٮ۪مٲرۍ۔ علماء اسلام فرماوان، یہِ غٲبت ہسا چھِ ظُلمہٕ أنٛدرٕ۔ یہِ ہسا چھُکھ ژٕ پننِس بٲیِس کیٛاہ کران؟ ظُلم کران۔ یِتھ کٔنۍ ژٕ پننِس بٲیِس مٔنٛزۍ مال چھُکھ کھٮ۪وان، کٲم چھَس ہٮ۪وان، پتہٕ چھَس نہٕ پونٛسہٕ دِوان، یہِ گوٚو ظُلم۔ ساروی کھۄتہٕ بوٚڑ ظٲلِم چھُ سُہ اِنسان یُس اللہ تعالیٰ ترٛٲیِتھ باقین ہٕنٛز عبادت چھُ کران۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ ظُلم۔ ان الشرک لظلم عظیم۔ ساروی کھۄتہٕ بوٚڑ ظُلم چھُ یہِ۔ امہِ پتہٕ چھُ بوے بٲیِس کران ظُلم۔ تمی أنٛدرٕ چھُ علماء اسلام گٔنٛزراوان الغیبہ۔ فرماوان، یۄس یہِ غٲبت چھےٚ، یہِ غٲبت ہسا چھِ من ظلم الناس، یہِ ہسا چھِ لوٗکن ہٕنٛدیو ظُلمو أنٛدرٕ اکھ قٕسمہ۔ یہِ ظُلم چھُ یِوان کرنہٕ لوٗکن ہٕنٛدِس عزتس۔ امہِ ظُلمہٕ سۭتۍ چھُ یِوان ڈاکہٕ تراونہٕ لوٗکن ہٕنٛدِس عزتس پٮ۪ٹھ۔ یہِ چھُے نہٕ لۄکُٹ گۄناہ کینٛہہ۔ گُذشتہٕ جمعہ ٲسۍ أسۍ تذکرٕ کران نمیمہ، چُغلۍ خور انسان۔ یہِ چھُے کلام مٔنٛزۍ پوٚز ونان، مگر غرض چھُ أمِس آسان نقل الکلام لأجل الفساد۔ یہِ چھُے مٔنٛزۍ رۄخ ڈالان اتھ کتھِ۔ کتھ چھُے سۄے ونان یۄس ہُمۍ ؤننس، مگر یہِ چھُ وۄنۍ ییٚتٮ۪تھ پیش کران کمہِ خٲطرٕ؟ فساد خٲطرٕ۔ نقل الکلام لأجل الفساد۔ مگر یُس یہِ انسان یہِ غٲبت کرن وول چھُ آسان، یہِ چھُ ظٲلم انسان۔ یہِ چھُ لوٗکن ہٕنٛدِس عزتس پٮ۪ٹھ ڈاکہٕ تراون وول انسان۔ رب العزتن کوٚر اتھ متعلق بیان، یا ایھا الذین آمنوا اجتنبوا کثیرا من الظن۔ اے با ایمانو، کٔرِو اجتناب واریاہو بدگُمٲنیو نِش۔ ان بعض الظن اثم، کیازِ بعض ظن چھُ آسان گۄناہ۔ پھٕٹہٕ مٕٹہٕ گژھِ نہٕ أمِس پننِس بٲیِس متعلق بدگُمٲنی اختیار کرٕنۍ۔ سۭتۍ آو وننہٕ، ولا تجسسوا۔ یتھ منٛز روزُن کہِ کر وٕچھِ بہٕ أمِس پننِس بٲیِس عٲبہ، یُتھُے وٕچھس تیُتھُے دِمس ڈنڈور۔ واریاہن ہٕنٛز کٲمٕے چھےٚ یی، فسٲدۍ چھِ موٗجوٗد یتھ دُنیاہس منٛز۔ أمِس چھِنہٕ پنٕنۍ عٲب یاد روزان، یہِ چھُ پننِس بٲیِس عٲب وٕچھان، یِہوٚے عٲب چھُ یہِ پھٔہلاوان لوٗکن منٛز۔ ولا تجسسوا ولا یغتب بعضکم بعضا، یہِ نہٕ تۄہہِ اندر اکھ أکۍ سٕنٛز آسہِ کانٛہہ کران غٲبت۔ ولا یغتب بعضکم بعضا۔ ایحب احدکم ان یأکل لحم اخیہ میتا۔ تۄہہِ منٛز چھا کٲنٛسہِ یہِ پسند کہِ کانٛہہ کھیٚیہِ تۄہہِ اندر مُمتِس بٲے سُنٛد ماز؟ ییٚمِس وۄنۍ کھیوٚنُے آسہِ، سُہ کرِ غٲبت۔ مگر قرآن چھُ ونان، فکرہتموہ، یہِ چیٖز کٔرِو تُہۍ ناپسند۔ مُمتِس بٲے سُنٛد ماز ہیٚکہِ نہٕ کانٛہہ کھٮ۪تھ۔ واتقوا اللہ، رب العزتس کھوٗژِو۔ ذلیل انسان گژھِ مٔنٛزۍ سُہ تہِ سمجھُن، ییٚمِس کانٛہہ کرِ نصیحت، دپٮ۪س، اتق اللہ، ربس کھوژ۔ تہٕ سُہ دپٮ۪س تورٕ، علیک بنفسک، ہے نیریا کھوژ پانے۔ مٔنٛزۍ چھُنہ یہِ تہِ۔ یہِ گژھِ نہٕ رُت انسان زانُن کینٛہہ۔ رُت انسان چھُ نصیحت قبوٗل کران ہمیشہ۔ یِتھے کٔنۍ رسول اللہ صلی اللہ علیہ وسلمو تہِ کوٚر بیان، صحابہ کرامن کوٚرُکھ سوال کہِ اتدرون ما الغیبہ؟ صحابو، تۄہہِ چھوا خبر غٲبت کتھ چھِ ونان؟ صحابن اوس نہٕ امیُک علم، تِم لٔگۍ وننہِ، اللہ ورسولہ اعلم، اللہ تعالیٰ تہٕ بیٚیہِ تٔمۍ سُنٛد رسول چھُ بہتر زانان۔ تِمن چھےٚ خبر غٲبت کیٛاہ گٔے۔ گویا ییٚمہِ وقتہٕ رسول اللہ صلی اللہ علیہ وسلم حیاتِ مبارکس اندر ٲسۍ، پتہٕ اوس یُتھ ہیوٗ کانٛہہ سوال یِوان، امہِ وقتہٕ ٲسۍ صحابہ کرام فرماوان، اللہ ورسولہ اعلم۔ اکھ زانان رۄب، بیٚیہِ زانان تٔمۍ سُنٛد رسول۔ پتہٕ ییٚلہِ نبی آخر الزمان صلی اللہ علیہ وسلم انتقال پرملال کوٚر، پتہٕ ٲسۍ صحابہ کران بیان، واللہ اعلم، اللہ تعالیٰ چھُ زانان۔ کیازِ ہُمہِ وقتہٕ اوس مطلع کران کائناتُک رۄب پننِس پیغمبرس وحی سۭتۍ۔ صحابہ لٔگۍ یی عرض کرنہِ، اتھ سوالس متعلق دِتُکھ جواب، اسہِ نہ حض چھنہٕ خبر کینٛہہ۔ تِمن ساروی کھۄتہٕ بوٚڑ مجنوٗن تہٕ پاگل گژھِ سُہ زانُن، ییٚمِس یُس سوال آسہِ یِوان، اتھ آسہِ جواب دِوان۔ یُس سوال، اتھ جواب۔ یہِ گژھِ مٔنٛزۍ بنٛد تہِ کرُن۔ صحابہ کرام ٲسۍ علماء، تِمو اوس تلقی کٔرمٕژ حٲصِل رسول اللہ صلی اللہ علیہ وسلم نِش۔ تلقی، تِم ٲسۍ رٹان تِمن نِش علم۔ ییٚلہِ تِمن تہِ سوال اوس یِوان، سُہ اوس دپان، ییٚمِس یورٕ کِس پرٛژھ۔ اینڈس ییٚلہِ سوال اوس نا واتان، بیٚیہِ اوس گۄڈٕنِکسٕے پٮ۪ٹھ واتان۔ واللہ اعلم، ییٚمۍ شخصن ووٚن واللہ اعلم، زانن گژھِ أمِس چھُ نٮ۪صٕف علم۔ ومن قال انی عالم، ییٚمۍ شخصن ووٚن، ہے، بہٕ چھُسو عٲلِم، فہو جاہل۔ یہِ کیٛاہ چھُ؟ یہِ گژھِ جٲہِل سمجھُن۔ بہرحال، صحابہ کرامو کوٚر اختیار یِہوٚے جواب کہِ اللہ ورسولہ اعلم، اَسہِ نہ حض چھَنہٕ اَمہِ سوالُک جواب خبر کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم کوٚرُکھ بیان، ذکرک اخاک بما یکرہ۔ غٲبت گٔے کہِ ژٕ آس پننِس بٲے سُنٛد تذکرٕ کران، یُس چون بوے ناپسند آسہِ کران۔ ییٚمہِ وقتہٕ نہٕ چون بوے ژےٚ برونٛٹھ کنہِ آسی، پتہٕ کرُن تٔمۍ سٕنٛدٮ۪ن عٲبن ہُنٛد تذکرٕ، چاہے تِم خلقی عٲب آسن یا خلقی عٲب آسن۔ بناوٹی عٲب چھِ انسانس مٔنٛزۍ آسان، مٔنٛزۍ چھِ آسان اخلاقن ہٕنٛز تہِ کمی۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، یِہوٚے گٔے غٲبت۔ صحابہٕ لوٚگ سوال کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، اگرے حض وۄنۍ یہِ تٔمِس اندر آسہِ، پتہٕ ونہٕ بہٕ یی۔ دوٚپس، أتھۍ چھِ ونان غٲبت۔ ان کان فیہ ما تقول فقد اغتبتہ، تیٚلہِ کٔرٕتھ ژےٚ تٔمۍ سٕنٛز غٲبت، اگر یہِ آسہِ تٔمِس منٛز۔ وۄنۍ یُس چیٖز نہٕ تٔمِس منٛز آسہِ، پتہٕ کرکھ تٔمِس کُن منسوٗب۔ فرمووُکھ، فقد بہتہ، تیٚلہِ گوٚنٛڈُتھ ژےٚ تٔمِس پٮ۪ٹھ بہتان۔ ہُتھ تہِ چھُ منع، یتھ تہِ چھُ منع، دۄنوٕنی چھُ منع۔ بہرحال، غٲبت چھےٚ کبیرۃ من کبائر الذنوب۔ گۄنہن اندر چھےٚ اتھ شکل، مگر یہِ چھُ بوٚڑ گۄناہ۔ وہی محرمۃ بالکتاب والسنۃ والاجماع۔ اتھ پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز کتاب تہِ گواہ، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ احادیث تہِ گواہ۔ یِتھے کٔنۍ چھِ اتھ پٮ۪ٹھ علماء عظامن ہٕنٛز اجماع کہِ غٲبت ہسا چھُ، اتھ ہسا چھِ گۄنہو أنٛدرٕ بٔڑ شکل، لأنها من ظلم الناس في أعراضهم، یہِ ہسا چھُ لوٗکن سۭتۍ ظُلم، یہِ ہسا چھُ تِہنٛدِس عزتس یِوان ڈاکہٕ تراونہٕ۔ بلکہِ یہِ ہسا چھُ لوٗکن ہُنٛد عزت یِوان پامال کرنہٕ، یتھ عزتس واریاہ حرمت چھِ۔ یِتھ کٔنۍ رسول اللہ صلی اللہ علیہ وسلم تہِ کوٚر بیان، صحابہ کرامن فرمووُکھ، ان اعراضکم ودماءکم واموالکم حرام علیکم، بے شک تُہُنٛد عزت، تُہُنٛد مال، تُہُنٛد خوٗن تۄہہِ پٮ۪ٹھ حرام۔ تیُتھُے حرام کحرمۃ یومکم ھذا، ییٖژاہ حرمت أزکِس دۄہس۔ امہِ وقتہٕ چھِ آسان رسول اللہ صلی اللہ علیہ وسلم کتہِ؟ حجۃ الوداع کِس موقعس پٮ۪ٹھ، عرفُک دۄہ چھُ آسان۔ فرمووُکھ، الحج عرفہ، حج اگرے چھُ، سُہ چھُ عرفہ۔ امہِ دۄہ آو وننہٕ مومنس، ژٕ ٲسۍ زِ روزٕ تھاوان، ژٕ ٲسۍ زِ روزدر روزان۔ امہِ اکہِ دۄہ روزٕ تھاونہٕ سۭتۍ کٔری اللہ تعالیٰ دۄن ؤرین ہٕنٛدٮ۪ن لۄکٹٮ۪ن گۄنہن مغفرت۔ امی دۄہ کوٚرُکھ بیان، سۭتۍ کوٚرُکھ بیان، کحرمۃ یومکم ھذا وفی بلدکم ھذا وفی شہرکم ھذا۔ ییٖژاہ حرمت یتھ رٮ۪تس چھِ۔ رٮ۪تھ چھُ آسان یہِ ذی الحجُک رٮ۪تھ، اتھ چھِ حرمت۔ ییٖژاہ حرمت تُہنٛدِس یتھ شہرس چھِ، ییٚمیُک قسم رب العزتن ہوو، والتین والزیتون وطور سینین وھذا البلد الامین۔ امہِ امنہٕ والہِ شہرُک قسم ہوو کائناتٕکۍ ربن، یہِ چھِ اتھ عظمت، یہِ چھِ اتھ قدر و منزلت۔ ییٚمہِ شہرٕ کہِ برکتہٕ خٲطرٕ دعا کٔرۍ رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ کوٚرُکھ اَمی شہرٕ خٲطرٕ برکتُک دعا۔ رۄبس منٛگُکھ، اللہم بارک لنا فی مکتنا، رۄبا سٲنِس مکس کر برکت۔ اکھ نماز پرِ اکھ انسان اتھ حرمس منٛز، زن پوٚر أکۍ انسانن 1,00,000 نماز، تیوٗت اجر کرٮ۪س رب العزت عطا۔ ییٖژاہ حرمت اتھ تُہنٛدِس شہرس چھِ، تیٖژٕے حرمت چھےٚ کتھ مُسلمان سٕنٛدِس عزتس، یتھ نہٕ ژٕ کٕہٕنۍ تماشہٕ چھُکھ وٕچھان۔ تتھ سۄ مجلسٕے چھنہٕ کارکردگی، چھنہٕ سۄ مجلسٕے آسان، سۄ چھنہٕ پنٕنۍ کارکردگی ہاوان، ییٖتِس کالس نہٕ تتھ مجلسہِ اندر لوٗکن ہُنٛد ماز یی کھٮ۪نہٕ، ییٖتِس کالس نہٕ تتھ اندر اکھ أکۍ سٕنٛز غٲبت آسہِ۔ یہِ چھُ عام اسہِ۔ صحابہ کرامن ہٕنٛدِس دورس اندر اوس اتھ گۄناہس یِوان بۄے۔ ییٚمہِ وقتہٕ کُنہِ جایہِ غٲبت آسہِ ہے گٔمٕژ، صحابہ کرام ٲسۍ یہِ غلط مُشک محسوٗس کران، ہے، کٔمۍ تام چھِ غٲبت کٔرمٕژ۔ مگر آز چھِ اسہِ گٔنٛز نس، کیوں سٲنۍ معاملاتٕے چھِ وۄنۍ یِتھۍ، ییٚلہِ گٔنٛز نس گژھان چھِ، پتہٕ چھا مُشک یِوان؟ نہ، پتہٕ چھُنہٕ مُشک یِوان۔ یہِ چھُ جُرم، یہِ چھُ لوٗکن ہٕنٛدِس عزتس کیٛاہ؟ تِہنٛدِس اعراضس پٮ۪ٹھ حملہٕ۔ یُس یہِ صاحبِ غٲبت آسہِ، أمِس پزِ پنُن پان مُفلِسن اندر شُمار کرُن۔ اگرچہِ یہِ کوتاہ بوٚڑ مالدار تہِ آسہِ دُنیاہس اندر، یِتھ کٔنۍ حدیث مبارکن اندر چھُ آمُت کہ صاحب الغیبہ مفلس یوم القیامہ، قیامت کہِ دۄہ آسہِ یہِ کمو اندرٕ؟ مفلسو اندرٕ۔ ساروی کھۄتہٕ بوٚڑ سُہ دجال یُس پنٕنۍ زبان مُژرایہِ کمن متعلق، یُس علماءن ہُنٛد گِروٕ چھُ آسان، یِمن اللہ تعالیٰ ہن چھُ آسان علم کوٚرمُت عطا۔ علامہ ابن عساکر رحمت اللہ علیہ کران بیان، فرماوان، من اطلق لسانہ فی العلماء، ییٚمۍ علماء اسلامن متعلق زبان پنٕنۍ آزاد ترٲو، یہِ خۄش کرٮ۪س تہِ ونان، بلاہ اللہ قبل موتہ بموت القلب، مرنہٕ برونٛٹھ کرٮ۪س اللہ تعالیٰ شکار دِلہٕ کہِ دادِ سۭتۍ، دِلُک دود ترایس کائناتُک رب۔ یُس یِمن علماءن متعلق کیٛاہ اوس، ضد، بغض، حسد، کینہٕ، پنٕنۍ زبان اوس نہٕ بنٛد تھاوان، بکان اوس یِہنٛدِس عزتس متعلق۔ ابن عباس رضی اللہ عنہما، تِم ٲسۍ کران بیان، دپان ٲسۍ، اذکر اخاک اذا غاب عنک بما تحب۔ ییٚلہِ نہٕ بوے برونٛٹھ کنہِ آسی، تیٚلہِ آس أمِس بٲے سُنٛد تذکرٕ کران تی، یہِ ژٕ پانہٕ چھُکھ پسنٛد کران کہِ چون بوے گوٚژھ ژےٚ متعلق تذکرٕ کرُن۔ یِہوٚے تذکرٕ آس پننِس بٲیِس متعلق کران۔ سۭتۍ ٲسۍ فرماوان، ودع منہ ما تحب، تہِ چیٖز آس ترٛاوان، ما تحب ان یدع منک، سُہ چیٖز آس پانہٕ تہِ ترٛاوان، یُس ژٕ پسنٛد آسکھ کران کہِ میون بوے گوٚژھ مےٚ متعلق سُہ چیٖز ترٛاوُن۔ سۄ گٔے یِہوٚے غٲبت، سۄ گٔے یِہوٚے اکھ أکۍ سٕنٛدِس عزتس ڈاکہٕ ترٛاوُن۔ وٕچھنُے نہٕ مجلسن منٛز عزتس کینٛہہ۔ عمرو بن العاص رضی اللہ تعالیٰ عنہ، معروف صحابی، انہ مر علی بغل میت، موٚمُت کھچر، موٚمُت۔ ییٚلہِ اپٲرۍ گُزریو، فقال لبعض اصحابہ، پتہٕ لوٚگ پننٮ۪ن کینٛہن دوستن وننہِ۔ دوٚپنکھ، لأن یأکل الرجل من هذا حتی یملأ بطنہ او بطنہ، کہِ یہِ چیٖز زِ کہِ اگرے اکھ انسان کھیٚیہِ ییٚمِس موٚمتِس کھچرٕ سُنٛد ماز، پتہٕ بَرِ پنٕنۍ یَڈ اَمہِ سۭتۍ، بہتر چھُس۔ خیر لہ من ان یاکل لحم رجل مسلم، اَمہِ کھۄتہٕ چھُس نہ بہتر کہِ أکِس مُسلمان سُنٛد ماز کھیٚیہِ، یعنی تٔمِس متعلق کرِ غٲبت۔ بہتر اوسُس تیٚلہِ ییٚمِس موٚمتِس جانور سُنٛدُے ماز کھیوٚن، اَمی سۭتۍ ٲسٕس پنٕنۍ یَڈ بَرٕنۍ۔ مگر یتھ معاشرس چھُ نال ووٚنمُت أمۍ چیٖزن۔ علماء اسلام ٲسۍ فرماوان، دپان ٲسۍ، اکثر یِم خطا انسانس آسن، ان اکثر الناس خطایا، یِم اکثر خطا چھِ یِمن لوٗکن، اکثرہم ذکرا لخطایا الناس، یِم آسن لوٗکن امی سۭتۍ کہِ تِم آسن لوٗکن ہٕنٛدٮ۪ن خطاہن ہُنٛد تذکرٕ کران، امی سۭتۍ آسنکھ پنٕنۍ خطا تہِ واریاہ زیادٕ، پنٕنۍ عٲب آسنکھ نہٕ نظری گژھان، لوٗکن ہٕنٛدِس عزتس آسن صرف خلل بیہوان کرنہٕ۔ اکھ عالم دین کران بیان، دپان، ما اغتبت احدا منذ علمت ان الغیبۃ حرام۔ مےٚ کٔر نہٕ تتہِ پٮ۪ٹھ کٲنٛسہِ ہٕنٛز غٲبت، ییٚتہِ پٮ۪ٹھ مےٚ یہِ زون کہِ ان الغیبۃ تضر باہلہا، یہِ غٲبت چھُ نۄقصان واتناوان تٔمِس شخصس ییٚمۍ سٕنٛز یہِ غٲبت کرنہٕ یی۔ ییٚلہِ سُہ بوزان چھُ، مٔنٛزۍ چھُ أمِس ودُن تہِ نیٖرِتھ ژلان۔ مٔنٛزۍ چھُ أمۍ سُنٛد دِل رنج سپدان، غمگیٖن سپدان۔ مےٚ کیٛاہ کریو أمِس؟ یہِ کیٛازِ لوٚگ میٲنِس عزتس پتہٕ یہِ شخص؟ ابن مبارک رحمت اللہ علیہ ٲسۍ فرماوان، دپان ٲسۍ، "لو کنت مغتابا احدا لاغتبت والدی"، اگر مےٚ کٲنٛسہِ ہٕنٛز غٲبتھٕے آسہِ کرٕنۍ، تیٚلہِ کر پننِسٕے مٲلِس ماجہِ ہٕنٛز غٲبت۔ کیٛازِ؟ "لأنہما احق بحسناتی"، کیٛازِ کہِ تِم چھِ ساروی کھۄتہٕ زیادٕ حق تھاوان میانٮ۪ن نیکین ہُنٛد۔ کیٛازِ کہِ قیامت کہِ دۄہ تُلٮ۪س نا اللہ تعالیٰ نیکی، تِم دی تٔمِس ییٚمۍ سٕنٛز غٲبت آسن کٔرمٕژ۔ دپان، مےٚ چھُ پسند بہٕ دِمہٕ ہا یِم عملہٕ کٔمِس؟ پننِسٕے مٲلِس ماجہِ۔ مگر یپٲرۍ چھِ بیٛاکھ اکھ کتھ سمجھنٕچ کوٗشش کرٕنۍ زِ کہِ اکھ انسان ہیٚکہِ تیوٗت گندٕ ٲسِتھ کہِ یہِ ہیٚکہِ مٲلِس ماجہِ ہٕنٛز تہِ غٲبت کٔرِتھ؟ نہ۔ یہِ چھُنہٕ دٮ۪ماغسٕے وسان کہِ کانٛہہ انسان کیٛاہ کرِ ماجہِ ہٕنٛز تہِ غٲبت، کانٛہہ کیٛاہ کرِ مٲلۍ سٕنٛز تہِ غٲبت۔ علامہ غزالی رحمت اللہ علیہ ٲسۍ فرماوان، دپان ٲسۍ، "الغیبۃ ہی الصاعقہ المہلکہ"، یہِ غٲبت ہا گٔے ترٛٹھ وسٕنۍ۔ یا گٔے سۄ ترٛٹھ وسٕنۍ للطاعات، انسان سٕنٛدٮ۪ن اچھٲیین، طاعاتن، اطاعتس، فرما بردٲری۔ ییٚلہِ ترٛٹھ چھِ کُنہِ چیٖزس پٮ۪وان، سُہ چیٖز چھا روزان؟ نہ۔ یِتھَے کٔنۍ ییٚلہِ ترٛٹھ چھِ یہِ پٮ۪وان کۄس؟ غٲبت۔ چانہِ عملہٕ نہ چھَنہٕ اَمہِ سۭتۍ روزان بایا کینٛہہ۔ ژٕ چھُکھ پننٮ۪ن عملن اَمہِ سۭتۍ بالکل سوٗر کران۔ بیٚکِس حدیث مبارکس اندر رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، "من تتبع عورت اخیہ المسلم تتبع اللہ عورتہ"، یُس کٲنٛسہِ ہٕنٛدِس عزتس لوٚگ پتہٕ، پتے کتٮ۪تھ چھس غلطی، کتٮ۪تھ چھس خٲمی، کر کرن بے عزت، اللہ تعالیٰ چھُ أمۍ سٕنٛدِس عزتس پتہٕ لگان۔ حتیٰ کہ گرس منٛز بِہِتھ چھُس اللہ تعالیٰ گرٕ کِس کوٗنسٕے منٛز ذلیل نِوان کٔرِتھ، رسوا چھُس کران کائناتُک رب۔ بیٚکِس رِوایتس اندر آمُت، "ومن کشف عورت اخیہ"، ییٚمۍ پننِس بٲیِس تٔمۍ سٕنٛدٮ۪ن عٲبن تُل پردٕ۔ سۭتۍ آو وننہٕ، "کشف اللہ عورتہ"، اللہ تعالیٰ تُلہِ تٔمِس شخصس پردٕ، "حتی یفضحہ بہا فی بیتہ"، گرسٕے منٛز کرٮ۪س ذلیل و خوار کائناتُک رب۔ زبان پنٕنۍ پزِ اسہِ بالکل بنٛد تھاوٕنۍ۔ اسہِ پزِ امہِ زبٲنۍ سۭتۍ، چھِنہ أسۍ ونان، "من صمت نجا"، یُس ژھۄپہٕ کٔرِتھ بیوٗٹھ، أمۍ لوٚب نجات۔ یہِ چھُنہٕ ہر کُنہِ معاملس منٛز کینٛہہ، بلکہِ یہِ چھُ شر کٮ۪ن معاملن منٛز۔ باقٕے یُس خٲرُک معاملہٕ چھُ، "اذا سکت انت وسکت انا"، ییٚلہِ وۄنۍ ژٕ تہِ بیٚہکھ ژھۄپہٕ کٔرِتھ، بہٕ تہِ بیٚہمہٕ ژھۄپہٕ کٔرِتھ، "فمتی یعرف الجاہل الصحیح من السقیم"، تیٚلہِ کرِ تیٚلہِ جٲہِلس فکرِ صحیح کیٛاہ گوٚو تہٕ غلط کیٛاہ گوٚو۔ گویا رٕتٮ۪ن معاملاتن منٛز چھے نہٕ ژےٚ زبان بنٛد کرٕنۍ، بلکہِ شرن متعلق آس پنٕنۍ زبان بنٛد تھاوان۔ امہِ سۭتۍ چھُ لوٗکن ہٕنٛدٮ۪ن دِلن اختلاف سپدان۔ بیٛاکھ جماعتھا ؤژھ، تِمو دوٚپ، ہے، اختلاف گژھِ گژھُن۔ کیٛازِ اتھ متعلق چھُ رسول اللہ صلی اللہ علیہ وسلمو فرمومُت، "اختلاف امتی رحمہ"، میانہِ امتُک اختلاف چھُ رحمت۔ یہِ چھُنہٕ حدیثے کُنہِ۔ یِہوٚے بنٲوٕکھ بُنیاد، اختلاف گژھِ گژھُن۔ بلکہ یہِ حدیث مبارک چھُنہٕ صحیح۔ اختلاف آو ہمیشہ گنزراونہٕ شر، اختلافس آیہِ ہمیشہ مذمت کرنہٕ، ییٚمہِ سۭتۍ دل دوٗرن، اتھ آیہِ مذمت کرنہٕ۔ بہرحال، الذب عن عرض المسلم، ہمیشہ پزِ أمِس پننِس مسلمان بٲے سٕنٛدِس عزتس دفاع کرُن، ہمیشہ دفاع کرُن، نتہٕ چھنہٕ سۄ مجلسٕے کانٛہہ۔ زٕ نفر اگرے، ترٛےٚ نفر اگرے کتھ آسن کران، ژوٗرِم اگرے یی، ہُمو اگرے ژورے کتھ چھِ آسان کرِمٕژ، یہِ چھُ پوٗنٛژِم ونان۔ امہِ سۭتۍ چھُ یہِ اتھ مجلس پتہٕ شوٗب انان۔ سفیان بن عیینہ رحمۃ اللہ علیہ۔ تِم ٲسۍ بیان کران، دپان ٲسۍ، "الغیبۃ اشد من الدین۔" ہے، غٲبت ہا چھےٚ قرضہٕ کھۄتہٕ سخت۔ یہِ قرضُک لرزٕ ہا چھُ ہمیشہِ أکِس قرض دارس آسان۔ تٔمِس ہا چھےٚ راتٕچ نِندٕر تہِ گژھان یی سونٛچان سونٛچان کہِ میون قرضہٕ کر وسہِ نکھٕ۔ فرماوان ٲسۍ، یہِ چھُ امہِ کھۄتہٕ سخت۔ بیٚیہِ تھٲیِو بیٛاکھ کتھ یاد، الدین یقضی، ہے، قرضہٕ ہا چھُ نکھٕ یِوان والنہٕ۔ یا وسہِ، ٲٹھِ نتہٕ شیٹھِ چھِ أسۍ استعمال کران، قرضہٕ وسہِ نکھٕ۔ مگر والغیبۃ لا تقضی، یہِ غٲبت نہ چھِنہٕ بایا نکھٕ وسان۔ زِندٕ ٲسی أمِس وَن، مےٚ کٔرمَے غٲبت، مےٚ دِ معٲفی۔ ییٚلہِ پنُن بوے معٲفی دی، زٔنۍ تہِ گوکھ بٔری۔ مگر معاملات چھِ ژےٚ تِتھۍ کٔرمٕتۍ، ژٕ بہرکھ نہٕ وننس تہِ أمِس بٲیِس، مےٚ کیٛاہ کیٛاہ چھُ ژےٚ پٔتۍ کِنۍ کوٚرمُت۔ مےٚ کۭژاہ عٲب جویی چھِ چٲنۍ کٔرمٕژ تہٕ غٲبت چٲنۍ کٔرمٕژ۔ سفیان ثوری رحمۃ اللہ علیہ۔ عن الرجل علیہ دین۔ یتھ قرضس متعلق یہِ آو کہِ یہِ چھُ قرضہٕ کھۄتہٕ، قرض تہِ چھُ مُشکِل آسان، یہِ تہِ چھُ سخت۔ امہِ قرضہٕ سۭتۍ وٕچھِو کۭتیاہو کٔر خۄدکُشی۔ أسۍ چھِنہ ییٚتھۍ معاشرس منٛز روزان، ہے، أمِس حظ اوس قرض، أمۍ حظ نی خۄدکُشی کٔرِتھ۔ سفیان بن عیینہ صٲب ٲسۍ فرماوان تٔمِس شخصس متعلق ییٚمِس قرض اوس آسان، دپان اوسُکھ، "ایاکل اللحم"، یہِ شخص چھا ماز کھٮ۪وان؟ یعنی ییٚمِس قرض چھُ، یہِ چھا ماز کھٮ۪وان، یہِ چھا ماز استعمال کران؟ وننہٕ اوس یِوان، "لا، یہِ نہ حظ چھُنہٕ ماز کھٮ۪وان کینٛہہ۔" بیٛاکھ گوٚو، اَسہِ چھُ بلال صٲب، الحمدللہ، اللہ تعالیٰ تھٲینَس پننِس حفظ امانس منٛز۔ سُہ چھُ اَتھ عجیٖب کَتھ وَنان، دَپان، ہے، قرض دارس ہسا پَزِ ہمیشہِ ییٚتھۍ کوٗششہِ منٛز روزُن کہِ تٔمِس پَزِ قرض نکھٕ والُن۔ أمِس نہ سا پَزِ نہٕ یہِ بِچارٕ، ییٚمِس قرض چھُن ہیوٚتمُت، یہِ تہِ پَزٮ۪س نہٕ وۄنۍ شِکار بَناوُن کینٛہہ۔ پَتہٕ چھُ سُہ تہِ مٔنٛزۍ شِکار گژھان بِچارٕ۔ ییٚمِس چھےٚ سکت آسان نکھٕ والنٕچ، مگر نکھٕ چھُنہٕ والان کینٛہہ، پننِس بٲیِس چھُ کیٛاہ ترٛاوان اَتھ پریشٲنی منٛز۔ یوٗت بہٕ تیوٗت کر کوٗشِش مُسلمان باین نفع واتناونٕچ۔ کیازِ کہِ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، زٕ خصلت چھِ تِم خصلت، لا شیء اخبث منہما، یِمو دۄیو خصلتو کھۄتہٕ چھنہٕ کانٛہہ خبیث خصلتٕے۔ زٕ خصلت۔ گۄڈٕنِچ خصلت کوٚرُکھ بیان، فرمووُکھ، الاشراک باللہ، رۄبس سۭتۍ شرک کرُن، رۄب ترٲیِتھ بیٚیہِ کِس منٛگُن۔ زانُن گژھِ، یہِ چھےٚ خبیث تریٖن خصلت أمِس اِنسانس منٛز۔ یہِ چھُ ظُلمٕچ بٔڑ شکل، چھُ ظٲلِم یہِ اِنسان۔ سۭتۍ ٲسۍ علماء اسلام کران بیان، بلکہ رسول اللہ صلی اللہ علیہ وسلمو کوٚر بیان بیٛاکھ خصلت، یۄس غلیظ تریٖن تہٕ خبیث تریٖن خصلت چھےٚ، سۄ گوٚو الضر بالمسلمین، مُسلمانن نۄقصان واتناوُن۔ کُنہِ تہِ رنٛگہِ ٲسۍتن سُہ، ساروی کھۄتہٕ بوٚڑ یُس ژٕ نۄقصان أمِس پننِس بٲیِس چھُکھ واتناوان، سُہ گوٚو أمۍ سٕنٛدِس عزتس حملہٕ کرُن۔ اتھ چھے نۄقصانٕچ بٔڑ شکل چھے۔ کیازِ ہُہ نۄقصان چھُ یہِ مٔنٛزۍ برداشت ہٮ۪کان کٔرِتھ، مگر میانہِ بایا، یہِ نۄقصان ہا چھُ یہِ واتناوان أمِس زبردست تکلیف، یا چھُ یہِ أمِس زبردست کتھ منٛز تراوان، رنجشہِ منٛز تراوان۔ یا چھے معصیتٕچ بٔڑ شکل۔ معصیت گٔے گۄناہ گٔے۔ علماء اسلام ٲسۍ فرماوان، دپان ٲسۍ، ان المعاصی تفسد الاخلاق۔ یہِ بٔڑ یہِ گۄناہ چھُ چانٮ۪ن اخلاقن وٲران ژھٕنان کٔرِتھ۔ والاعمال، یا چھُ چانٮ۪ن رٕژن عملن تہِ وٲران کران۔ والارزاق، یا چھُ یہِ چٲنِس رِزقس تہِ کیٛاہ وٲران ژھٕنان کٔرِتھ۔ رِزق نہ گوٚو نہٕ پونٛسَے یہِ، رِزق نہ گوٚو نہٕ زیننُے یوت، رِزق ہا گوٚو رُت اولاد تہِ۔ رِزق ہا گوٚو اللہ تعالیٰ کرِ اولاد تہِ عطا، مٔنٛزۍ چھُکھ اَمہِ نِش تہِ محروٗم آسان۔ پانس دِ نظر کتہِ چھُکھ۔ کر توبہٕ کائنات کِس رۄبس کُن، توبٕکۍ دروازٕ چھی وُنہِ تہِ یلے۔ یہِ نہ چھُکھ نہٕ ژٕ لوٗکن پٮ۪ٹھ رحم کران کینٛہہ۔ من لا یرحم لا یرحم۔ یُس شخص نہٕ کٲنٛسہِ پٮ۪ٹھ رحم کرِ، أمِس کرِ نہٕ رۄب تہِ رحم کینٛہہ۔ لا تنزع الرحمة الا من شقی۔ رحمت چھنہٕ یِوان کھینچنہٕ مگر تٔمِس یُس بدبخت انسان آسہِ۔ یِتھ کٔنۍ چھُکھ أمۍ سٕنٛدِس مومِن سٕنٛدِس عزتس گِنٛدان۔ کینٛہن جاین چھِ مگر یہِ غٲبت حلال تہِ۔ کینٛہن جاین آو اتھ غٲبتس دروازٕ یلہٕ تراونہٕ۔ غٲبت چھِ، مگر اتٮ۪تھ پزی ژےٚ یہِ غٲبت کرٕنۍ۔ بلکہ ستھ افراد چھِ علماء اسلام گٔنٛزراوان، ستھ چیٖز چھِ گٔنٛزراوان، یِمن ستن معاملن منٛز غٲبت غٲبت چھنہٕ کینٛہہ، تتٮ۪تھ پزی ژےٚ غٲبت کرٕنۍ۔ اکھ کرٕ بہٕ عرض، باقٕے کرو برونٛٹھ کُن انشاءاللہ رۄبہٕ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ دپان، اذا كان هذا من اجل تحذير الناس، اگرے یہِ آسہِ یہِ غٲبت لُکھ ہُشار کرٕنۍ، تحذیٖر تِمن کرٕنۍ أکِس تٔمِس شخصس نِش، من شر شخص، شریٖر تریٖن تہٕ بدتریٖن انسان آسہِ، سحر البیان، أمِس آسہِ تیُتھ بیان، امہِ بیان سۭتۍ آسہِ لوٗکن کیٛاہ کران؟ تِمن آسہِ تراوان شرس منٛز، دیٖن زٲنِتھ۔ یتھ خطبہٕ ہیرِ سۭتۍ آسہِ ناانصٲفی گژھان، یہِ گژھِ یہِ شخص لوٗکن منٛز عیان کرُن۔ فلٲنۍ ہسا چھُ صاحبِ بدعہ، أمۍ سُنٛد بوٗزیو نہٕ کینٛہہ۔ یہِ نسا چھُو نہٕ صحیح دیٖن ونان۔ کیازِ؟ اتٮ۪تھ چھِ زٕ ضرر، زٕ نۄقصان، مگر بوٚڑ نۄقصان چھُ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس دیٖنس نۄقصان، یُس نہٕ صحیح تریٖن دیٖن چھُ واتان۔ رُت بننٕچ پزِ کوٗشِش کرٕنۍ، رٕتِس پٮ۪ٹھ پزِ عمل کرنٕچ کوٗشِش کرٕنۍ۔ رب العزتس منٛگو، رۄبا، یُس سانہِ زبٲنۍ رُت درٛاو، تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ یہِ غلط درٛاو، رۄبا، سُہ مٹاو سانیو ذہنو منٛز۔ رۄبا، سانٮ۪ن بڑٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄناہن کر مغفرت۔ رۄبا، یُس ییٚمہِ عالمہٕ درٛاو، مغفور و مرحوم کرُکھ، لرِ لرِ کرُکھ جنت عطا، مشرف دیدار کرُکھ۔ رۄبا، سانٮ۪ن بڑٮ۪ن گۄناہن کر مغفرت۔ رۄبا، یُس بے اولاد، اولادِ صالح کر عطا، اولادِ نورینہ کر عطا۔ رۄبا، یُس بیمار، شفایہِ کٲمل کر عطا، شفایہِ عاجل کر عطا۔ رب العزتہ، ییٚمِس بچہِ رُت چھُنہٕ کینٛہہ، رۄبا، رُت بناو، رٕژر کرُس عطا۔ رۄبا، خٲر کرُس عطا، اصلاح کرُکھ عطا۔ رب العزتہ، سٲنۍ بُزرگ، رۄبا، تِہُنٛد سایہِ پوشناو۔ رب العزتہ، منہج السلفس سۭتۍ علماء تعلق تھاوان چھُ، رۄبا، تِہنٛدِس عزتس کر حفاظت۔ رۄبا، تِم تھاوُکھ پننِس حفظ و امانس منٛز۔ بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بالآيات والذكر الحكيم، إنه تعالى جواد كريم، ملك بر رب رؤوف رحيم.